شہباز ظفر مُژرِتھ زٕ پر، شہپر روزِ چندٕ، تُہنٛدِ چندٕ، یارایے، تُہنٛدِ چندٕ مۄکلُن کیٛاہ سۭتۍ۔ نتان کلہٕ کُٹنا، ورے لشکر تہٕ بالہِ لشکر۔ آرائے۔ شُرِس خۄدا رچھان۔ ہورٕ۔ أمِس پیوٚو وقتس، أمِس سۭتۍ چھُ أکِس برونٛہہ برونٛہہ چھُ پکان تیٖر مران، پتہٕ پتہٕ چھُ پکان تیٖر مران۔ دوٚپُن، اگر بہٕ برونٛہہ پکہٕ، اگر بہٕ أمِس تیٖر مردس برونٛہہ پکہٕ، اگر بہٕ برونٛہہ پکہٕ، أمِس ریشہِ شُرِس برونٛہہ پکہٕ، خبر أمِس ما لگہِ تیٖرس۔ مگر کیٛاہ کران مولا؟ اوس فِکِر کران، ژیر گوٚو قضا، گژھِ ما نٮ۪ماز؟ یہِ بُڈٕ ماز سپنم نا۔ یہِ وَنان، مسجد ووت، وُنہِ اوس سجدس پٮ۪ٹھ رسول سبحان۔ ییٚلہِ تقریباً یہِ بُزرگ برونٛہہ برونٛہہ پکان، پتہٕ پتہٕ برونٛہہ پکان، دپان، یہِ مسجد ووت، یِہے فِکر چھُ وتہِ پکان پکان نیران کہِ یہِ چھُ بُزرگ وارٕ وارٕ پکان۔ اگر بہٕ تیز پکہٕ، أمِس لگہِ نہٕ دِلس قرار۔ مگر اگر بہٕ یِتھے کٔنۍ پکان ووتُس، تیٚلہِ گژھم نٮ۪ماز قضا۔ ییٚمہِ وِزِ بہٕ ووت مسجدِ منٛز، دپان، اَمہِ وِزِ چھُ سجدس پٮ۪ٹھ جناب رسول۔ ییٚلہِ بہٕ ووت امیر المومنین، کیٛازِ امام قبلہ کعبس، کیٛازِ امام قبلہ۔ ادا نمازے جنابس سۭتۍ ادا۔ سُہ حق، ژےٚ پتہٕ چون دیٖن تھاوِ قربانی۔ یا رسول، چون دیٖن ژےٚ پتہٕ اگر کانٛہہ برپا تھاوَن وول چھُ، سُہ چھُ امیر المومنین۔ خبر توے ما ووٚنُن نمازِ منٛز تہِ، مُزدور ربی۔ توے ما دیُتُن تعلق۔ دپان پانہٕ سپُد حُکم جبرائیلس، میکائیلس، رٔٹِو آفتاب بدن تام، یُتھ نہٕ کَرِ سرد۔ جبرائیلس آو امر، کیٛاہ؟ اے جبرائیل، پردٕ ترٛاوکھ نا یلہٕ۔ میکائیلس آو امر، پردٕ ترٛاوکھ نا یلہٕ۔ اسرافیلس آو امر، پردٕ ترٛاوکھ نا یلہٕ۔ خالق، کَمہِ خٲطرٕ؟ دوٚپنس، آفتابٕچ سٕژ گژھِ نہٕ زٔمیٖنس پٮ۪ٹھ کِہیٖنۍ کینٛہہ۔ کیٛازِ؟ ییٖتِس کالس نہٕ ادا کرِ نماز جناب امیر المومنین۔ بیٚیہِ یُتھ نہٕ پرواہ کُنہِ زٔمیٖنَس، یہِ نہٕ أکِس جایہِ خیال تھٲوِو، کُنہِ زٔمیٖنَس، کُنہِ جایہِ گژھِ نہٕ آفتابٕچ سٕژ پیٚنۍ، یوٚتام نماز ادا کرِ سُہ دیٖن پرور۔ دیٖنُک پرور حظ چھُ جناب امیر المومنین۔ کٔر ژھرٛانٛٹھ۔ دَپان، انبیاء رحمتہ اللہ، اوصیاء رحمتہ اللہ، اما حضرت مسلمس کیٛاہ آو پیش؟ اے اللہ اکبر۔ اما یوٚت ستم کوٚرُکھ حضرت مسلمس۔ قاسمس، برکت امام حسینس، دپان کرُن خاطر چھِ نوٚے دٔپِس بدکار، یتھ ونان خوشخبر امام حسینس۔ دپان نکان نکان کران اَسہِ نوجوان، تیوٗتاہ ووٚتھُن کاکس چھُس برونٛہہ کنہِ، کران چھُس اتھس کٮ۪تھ، تیوٗتاہ ووٚتھُن گوٚو کاکس تہِ پران، کاکس تہِ گوٚو ووٚتھُن، یوٗتاہ ووٚتھ حضرت مسلم۔ مگر ییٚلہِ یوٚتنس دوٚپنس سلام، غریب مسلم چھُ یہِ دپان، غریب مسلم چھُ یہِ سلام دِوان۔ کیٛاہ ووٚنُس اللہ؟ دوٚپنس، مےٚ چھُ دیُتمُت فصل یتھ منٛز، کیٛازِ مےٚ گٔے ظُلُم بے شُمار۔ مےٚ چھِ قٲتِل شاہ جہان، مےٚ چھِ شُرۍ، مےٚ چھِ قٲتِل شاہ، مےٚ چھِ جلاد شاہ۔ ہر طرف چھُم زیادٕ۔ مگر کیٛاہ چھُ لیکھان؟ تۄہہِ چھُو بوٗزمُت، ابن سعدس ووٚنُن، دوٚپنس، سعد، گژھ ژےٚ برکت۔ ژےٚ چھے پَے مےٚ کَرَن سُہ سَر جُدا۔ ژےٚ چھے پَے مےٚ کَرَن ولایت واپس جُدا۔ مگر سعد، گۄڈٕ تھاوَے ژےٚ ؤصیت کیٛاہ؟ ؤصیت کَرَے، ییٚلہِ مےٚ سَر جُدا کَرَے، مےٚ پانہٕ پٮ۪ٹھ خوٗن لاگنَے، ییٚلہِ میون پیٖر کفن بدل۔ اے سعد، میون بدن حظ تُلہِ یہِ دِژ مقبر۔ میون بدن حظ دِژ مقبر۔ مگر دوٚپنس، امام حسینس کیٛاہ چھُ نیرُن؟ یہِ روو امام حسینس نیٚچوٗ۔ ییٚلہِ سلام لیوٚکھُس، دوٚپنس، بھائی، چٲنۍ یتیٖم پرورش دُنیاہس منٛز چھِ مثال۔ اما مےٚ پتہٕ میانٮ۪ن شُرٮ۪ن دِلاسہٕ کٔرۍزِ، ؤنِکھ مے مےٚ پتہٕ میانٮ۪ن یتیٖمن دِلاسہٕ کٔرۍزِ۔ تھاوٕ دِوان۔ یہِ رۄپیہِ میٲنۍ کٔرۍزٮ۪ن حوالہٕ جناب زینبس۔ أزے۔